السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ اُمید تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ تہٕ اَصٕل پٲٹھۍ۔ آز آیَس بہٕ واریاہ کالہٕ پَتہٕ تۄہہِ برونٛٹھ کَنہِ اَکھ مَزٕدار ریسِپی ہٮ۪تھ، یَتھ زَن مےٚ ییٚتٮ۪ن سبزی چھِ تھٲومٕژ نِکرٲیِتھ، کیپسِکَم، گازرِ، بیٚیہِ چھِ مےٚ تھٲومٕژ بَنٛدگوٗبی تہِ گَنٛڈٕ۔ یِم چھِ تھٲومٕتۍ مےٚ نِکرٲیِتھ۔ ییٚمہِ حِساب تۄہہِ بَناوُن آسیو، تَمہِ حِساب نیٖزیو تُہۍ سبزی، کۭژاہ کیٛاہ آسیو تۄہہِ نِنۍ۔ تہٕ بیٚیہِ چھِ مےٚ ییٚتٮ۪ن ٹماٹرَن ژور پیٖس تھٲومٕتۍ کٔرِتھ، تہٕ وۄنۍ کَرو یِمَن نیُک نیُک۔ پَتہٕ ترٛاوہوکھ یِم ہینٛڈ چاپرَس منٛز۔ یہِ وٕچھِو تُہۍ، ییٚتٮ۪ن ترٛٲے مےٚ یِم ہینٛڈ چاپرَس منٛز۔ وۄنۍ کَرہوس یِم چاپ، کَرو یِمَن، یِمَن چھُنہٕ پیسٹ بَناوُن کینٛہہ، یَتھ منٛز چھِ اَصٕل پٲٹھۍ چاپ گژھان۔ تہٕ ہاوہو بہٕ وٕنۍ۔ یہِ 1-2 مِنَٹ چھِ اَتھ لَگان۔ تہٕ ییٚتٮ۪ن وٕچھِو تُہۍ، اَسہِ چھُ یُتھُے چاپَر ضوٚرَتھ، اَسہِ چھُنہٕ پیسٹ بِلکُل تہِ کَرُن اَتھ منٛز۔ ٹماٹر گٔے اَصٕل پٲٹھۍ چاپ۔ تہٕ ییٚتٮ۪ن تھٲے مےٚ سٲری اِنگرٛیٖڈیَنٹٕس یِم مےٚ یَتھ ریسِپی منٛز لَگن، تِم تھٲے مےٚ ییٚتٮ۪ن سٲری سایڈَس کُن۔ ییٚتٮ۪ن چھُ مےٚ نیوٗمُت ریڈ چِلی ساس، یہِ وٕچھِو تُہۍ۔ بیٚیہِ نیوٗ مےٚ ییٚتٮ۪ن سویا ساس۔ بیٚیہِ چھُ مےٚ نیوٗمُت ٹمیٹو، یہِ وٕچھِو تُہۍ۔ ٹمیٹو کیچپ یُس چھُ، یہِ چھُ سُے۔ یہِ چھُ مےٚ نیوٗمُت، لیٚمبٮ۪ن دۄن چھُ مےٚ رَس کوٚڑمُت، سُہ چھُ مےٚ تھوٚمُت کَپَس منٛز۔ بیٚیہِ نی مےٚ ییٚتٮ۪ن کینٛہہ گرم مصالہٕ، یِم اَتھ منٛز مےٚ لَگان چھِ۔ نوٗن، لیٚدٕر، مَرژٕوانٛگَن، گرم مصالہٕ تہٕ زیُر۔ گرم مصالَس منٛز چھِ یہِ گَریُک گرم مصالہٕ، اَتھ منٛز چھِ سٲری سَبٕز ٲلہٕ، دالچیٖن، بٕڈٕ ٲلہٕ، رۄنٛگ، مَرٕژ، سورُے چھُ اَتھ منٛز استعمال آمُت کرنہٕ، اس لیے نی نہٕ مےٚ ثوبوٗتۍ مصالہٕ کینٛہہ۔ ییٚتٮ۪ن چھُ مےٚ تیٖل تھوٚمُت کاڑُن۔ یہِ چھُ گَریُک پھل تیٖل، اَتھ چھُ پٮ۪وان دٕہ ضروٗری تُلُن۔ یوٚتَن تام نہٕ اَتھ دٕہ وَتھِ، توٚتَن تام چھُنہٕ یہِ ٹھیٖک گژھان، سِنِس منٛز ترٛاوُن لایق گژھان کینٛہہ، نَتہٕ چھُ یِوان سِنِس مُشُک۔ یُتھُے یہِ گرم گژھِ، بہٕ تھاوٕ گیس بنٛد، پَتہٕ کَرٕ بہٕ تھوڑا تیٖل ہُنٛدُر تہٕ پَتہٕ چھِ اَسہِ اَتھ منٛز یِم زِرِ پھٔلۍ ہَن ترٛاوٕنۍ۔ تُہۍ وٕچھِو ییٚتٮ۪ن ہیوٚتُن سون تیٖل تھوڑا ہُنٛدُر گژھُن۔ اَتھ منٛز ترٛاوٕ بہٕ وۄنۍ زِرِ پھٔلۍ ہَن۔ یہِ وٕچھِو، یِم مےٚ کٔڑِتھ ٲسۍ تھٲمٕتۍ، لگ بگ چھُ یہِ 1 چمچہٕ زیُر۔ یہِ گژھِ گولڈَن برٛاوُن۔ تَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ رۄہنہٕ 1 چمچہٕ تہٕ بہٕ کَرٕ یہِ تِلَس منٛز مِکٕس اَصٕل پٲٹھۍ۔ ییٖتِس کالَس بہٕ یہِ تِلَس منٛز مِکٕس کَرٕ تہٕ تۄہہِ وَنہو بہٕ، اگر چَنلہِ پٮ۪ٹھ نٔے چھِو، کُنہِ تہِ طریٖقہٕ پٲٹھۍ، کُنہِ پٲٹھۍ ووتوٕ یہِ تۄہہِ تام یہِ ویٖڈیو، تہٕ چَنَل چھو روٗزمٕژ تۄہہِ سَبسکرٛایب کَرنَے، تہٕ چَنَل کٔرۍزیو سَبسکرٛایب تہٕ بیل آیکَن دَبٲیزیو ضروٗر تہٕ سٲنۍ ریسِپی کٔرۍزیو سارنٕے سۭتۍ شِیر۔ وَننَس دَپنَس منٛز آسہِ کینٛہہ غلطی گٔمٕژ، تَتھ دیٖزیو معٲفی۔ تہٕ ٹمیٹوَن یُس اَسہِ، ٹماٹرَن یُس اوس گرٛینٛڈ کوٚرمُت اوس یہِ ہینٛڈ چاپرَس منٛز، تہٕ تِم ترٛٲے مےٚ اَتھ منٛز۔ وۄنۍ کَرہوکھ یِم اَصٕل پٲٹھۍ مِکٕس۔ نوٗن ترٛوو نہٕ مےٚ اَتھ بِلکُل تہِ کِہیٖنۍ۔ وٕنہِ چھُنہٕ مےٚ اَتھ گۄڈٕنٮ۪تھ نوٗن ترٛاوُن کینٛہہ۔ یہِ وٕچھِو تُہۍ، یِمَن دِمو اَصٕل پٲٹھۍ کھَلَن، تھاووکھ أتی۔ یہِ وٕچھِو، ییٖتِس کالَس یِم سافٹ گژھن۔ اَتھ تھاوٕ بہٕ ٹھانٛڈ تہٕ 1-2 مِنٹَن تھاوٕ بہٕ یِتھَے پٲٹھۍ۔ تیٖتِس کالَس ہاوہو بہٕ، بہٕ کیٛاہ کَرٕ۔ ییٚتٮ۪ن چھُ مےٚ نیُمُت اوٹ۔ ییٚمہِ کَپہٕ سۭتۍ نی مےٚ یِم زٕ پیالہٕ۔ وۄنۍ مِلاوو یہِ اوٹ تہٕ اَتھ چھُ بَناوُن مےٚ ڈو۔ یُتھ ٲٹِس ژۄچہِ چھُ لَگان ڈو، تِتھَے پٲٹھۍ چھُ مےٚ اوٹ مانٛڈُن تہٕ ڈو بَناوُن۔ تہٕ یَپٲرۍ دِمو أسۍ نظر۔ یہِ وٕچھِو، ٹماٹرو سانیو لوگ تیٖل نٮ۪بَر ترٛاوُن سایڈَس، تہٕ آب یُس اَتھ درٛاو، سُہ تہِ چھُ شرٛوپیومُت۔ وۄنۍ ترٛاوو اَتھ سبزی، یِم اَسہِ نِکرٲیِتھ آسہٕ تھامژٕ سایڈَس کُن، کیپسِکَم، ٹماٹر، بنٛدگوٗپی، گَنٛڈٕ، گازرِ، یِم کَرہوکھ سٲری وۄنۍ مِکٕس اَصٕل پٲٹھۍ۔ وۄنۍ ترٛاوو اَتھ نوٗن۔ نوٗن ترٛوو مےٚ ییٚتٮ۪ن 1 چمچہٕ۔ ییٚمہِ حِساب تُہۍ کھٮ۪وان ٲسِو، تُہۍ ترٛٲیزیو پنٛنہِ حِساب نوٗن۔ یہِ کَرو وۄنۍ اَصٕل پٲٹھۍ مِکٕس۔ تہٕ ییٚتٮ۪ن اوس مےٚ نیٖلۍ یِم وۄزٕلۍ مَرژٕوانٛگَن چھِ آسان، تِمَن ژیوٚٹ بَنومُت نیٛامہِ منٛز، تہٕ سُہ تہِ ترٛوو مےٚ اَتھ منٛز۔ وۄنۍ کَرو یہِ مَرژٕوانٛگَن اَصٕل پٲٹھۍ اَتھ مِکٕس۔ یہِ گوٚژھ نہٕ أکسٕے جایہِ روزُن کینٛہہ۔ تہٕ تھاوو تان سبزی یِتھَے پٲٹھۍ، ییٖتِس کالَس یہِ نرمہِ۔ تہٕ یَپٲرۍ گوٚو سون ڈو تہِ تیار، یہِ وٕچھِو۔ تہٕ وۄنۍ بَناوو اَتھ أسۍ ژۄچہِ۔ ژوٚٹ کِتھ پٲٹھۍ چھِ بَناوٕنۍ؟ اَکوے پیر چھُ بَناوُن۔ یہِ وٕچھِو تُہۍ، یہِ ۂج کٔج یِژھٕے ژوٚٹ گژھِ، یَتھ چھُنہٕ اَسہِ گول شیپ دِنۍ کینٛہہ۔ تہٕ پَتہٕ چھُ یِتھ پٲٹھۍ راوُنٛڈ راوُنٛڈ کَرُن۔ اگر تۄہہِ کینٛہہ پِنسَل آسیو، تُہۍ ہیٚکِو تَمہِ سۭتۍ تہِ راوُنٛڈ کٔرِتھ۔ مےٚ گوٚو ییٚتٮ۪ن پِنسَل روٚستُے راوُنٛڈ اَصٕل پٲٹھۍ۔ یہِ وٕچھِو، ژۄچہِ ہُنٛد کوٗن اَکھ چھُ تُلُن، پَتہٕ چھُ یِتھ پٲٹھۍ راوُنٛڈ راوُنٛڈ کَرُن۔ یہِ چھُنہٕ ضروٗری تۄہہِ گٔژھِو پٔرفٮ۪کٹ گول ژوٚٹ گژھٕنۍ، نہ۔ اَتھ دِمو یہِ کہِ یِتھ پٲٹھۍ یہِ بیلہٕ ہُن اَتھٕ سۭتۍ۔ یہِ سِٹِک گژھِ تھوڑا بٔڑ۔ اِکوَل کَرہون یہِ، یہِ گٔژھ نہٕ کُنہِ جایہِ موٚٹ، کُنہِ جایہِ تٔنۍ روزٕنۍ کینٛہہ۔ یوٗتاہ یوٗتاہ أسۍ بیلہٕ ہون یہِ اَتھٕ سۭتۍ، تیٖژاہ تیٖژاہ گژھِ یہِ بٔڑ۔ تہٕ وۄنۍ کَرو أسۍ شرٛاپجہِ سۭتۍ نِکۍ نِکۍ پیٖس۔ یہِ وٕچھِو تُہۍ۔ یہِ یِتھَے پٲٹھۍ۔ چَنلہِ پٮ۪ٹھ اگر نٔے چھِو تہٕ چَنل کٔرۍزیو ضروٗر سَبسکرٛایب تہٕ بیل آیکَن دَبٲوۍزیو ضروٗر، تاکہِ أسۍ بَناوو یِتھَے پٲٹھۍ واریاہ واریاہ ریسِپی برٛونٛٹھ کُن۔ بیٚیہِ ٲسۍزیو کامٮ۪نٛٹ ضروٗر کَران، تُہۍ کَتہِ پٮ۪ٹھ چھِو سٲنۍ ولاگ وٕچھان، تہٕ خۄش چھُ گژھان تُہُنٛد کامٮ۪نٛٹ پَرُن۔ تہٕ یہِ وٕچھِو، ییٚتٮ۪ن بَنے اَسہِ یِم گول گول۔ یِتھَے پٲٹھۍ چھِ اَسہِ بَناوٕنۍ، یِم چھِ واریاہ نرم گژھان۔ یِمَن کیٛاہ کَرو أسۍ، اَسہِ کیٛاہ ریسِپی چھِ بَناوٕنۍ، آز ہوٚو نہٕ مےٚ گۄڈٕنٮ۪تھ کِہیٖنۍ، تۄہہِ تَریو اٮ۪نٛڈَس تام سورُے سَمٕجھ۔ سِکِپ کٔرۍزیو نہٕ کُنہِ جایہِ۔ یہِ چھِ واریاہ مَزٕدار ریسِپی گژھان۔ تہٕ یَتھ ٲٹِس تہِ کَرو أسۍ یِتھَے پٲٹھۍ ژۄچہِ۔ ییٚتٮ۪ن چھُ مےٚ أکِس تایہِ منٛز نیوٗمُت آب، بیٚیہِ ترٛوو مےٚ تَتھ سِرکہٕ چَمچہٕ، بیٚیہِ ترٛوو مےٚ اَتھ تیٖل تہٕ نُن چَمچہٕ ہنا تہٕ گرٛٮ۪کنووُم۔ وۄنۍ یِم اَسہِ ژۄچہِ ٲسۍ یِم پھٔلۍ تھٲمٕتۍ بَنٲیِتھ ٲٹِس، یہِ وٕچھِو تُہۍ، یِم چھِ اَسہِ ترٛاوٕنۍ أتھۍ منٛز تہٕ پَتہٕ چھُکھ دیُن بویِل۔ یُتھُے تُہۍ وٕچھان چھِو، یِمَن آو اَصٕل پٲٹھۍ بویِل، یِمَن آیہِ اَصٕل پٲٹھۍ گرٛٮ۪کھ دِنۍ۔ وۄنۍ کَرو أسۍ کٲم، یِم چھانہوکھ تہٕ تٔرنہِ آبہٕ چھَلہوکھ۔ ییٚتٮ۪ن مۄکلٲے مےٚ یِم چھٔلِتھ تٔرنہِ آبہٕ، تِم تھٲے مےٚ چھانہِ منٛز پَشپاوٕنۍ۔ یُتھُے یِم ہۄکھَن تہٕ بیٚیہِ سایڈٕ تھوٚو مےٚ تیٖل کارُن۔ یُتھُے تَتھ دٕہ ووٚتھ تہٕ پَتہٕ ترٛوو مےٚ اَتھ منٛز اَکھ، یہِ وٕچھنہٕ خٲطرٕ تیٖلَس کیُتھ ٹٮ۪مپیچَر چھُ۔ یَتھ چھُ واریاہ توٚت ٹٮ۪مپیچَر پٮ۪وان تھاوُن۔ تہٕ یہِ وٕچھِو تُہۍ، یِم بہٕ یَتھ منٛز یِم ترٛاوان چھَس، یِم چھِنہٕ بِلکُل تہِ چِپکان کِہیٖنۍ۔ چِپکانُک ریٖزَن چھُ یِہوٚے، یُس بہٕ تیٖلَس، یَتھ آبَس منٛز بویِل کَرنہٕ وِزِ تِلہٕ چَمچہٕ تہٕ سِرکہٕ چھِ أسۍ اَتھ ترٛاوان، تَمہِ سۭتۍ چھِنہٕ یِم ٲٹۍ بال یِم چھِ اَسہِ، یِم چھِنہٕ بِلکُل تہِ چِپکان کِہیٖنۍ۔ یِمَن چھِ شیپ تہِ پٔرفٮ۪کٹ روزان، یِم چھِنہٕ یَلہٕ تہِ گژھان تَمہِ سۭتۍ کِہیٖنۍ۔ یہِ وٕچھِو تُہۍ، ییٚتٮ۪ن اوس مےٚ اَکھ ترٛوومُت گۄڈٕنٮ۪تھٕے تیٖل گرم کَرنہٕ وِزِ۔ یِم چھِ کَرٕنۍ وۄنۍ گولڈَن برٛاوُن۔ ییٖتِس کالَس یِم گولڈَن برٛاوُن گژھن، ییٚتٮ۪ن یِم مصالہٕ چھِ اَسہِ نِمٕتۍ، یِمَن ترٛاوو گرم آب تہٕ بَناوو یِمَن پیسٹ۔ تُہۍ ہیٚکِو یِتھ پٲٹھۍ تہِ ثوبوٗتٕے آبہٕ روٚستُے یہِ پرٛوسٮ۪س ہیٚکِو تُہۍ سِکِپ تہِ کٔرِتھ، تُہۍ ہیٚکِو سیوٚدُے مصالہٕ تہِ اَتھ منٛز ترٛٲیِتھ۔ یِتھ پٲٹھۍ کَرٕ بہٕ اَتھ مصالہٕ اَصٕل پٲٹھۍ مِکس۔ گرم آب چھُ اَتھ ضروٗری ترٛاوُن، سرٕد چھُنہٕ ترٛاوُن کینٛہہ، تاکہِ یہِ مصالہٕ گژھِ تھوڑا سوک کَرِ یہِ آب پانَس منٛز۔ یِتھ پٲٹھۍ ییٚلہِ سبزی منٛز مصالہٕ یا کُنہِ تہِ سِنِس منٛز مصالہٕ چھِ ترٛاوان، سُہ چھُنہٕ دَزان کِہیٖنۍ۔ ییٚلہِ أسۍ تیٖلَس منٛز مصالہٕ چھِ ڈایریکٹ ترٛاوان، سُہ چھُ دَزان۔ ہمیشہِ اگر تُہۍ ترٛاوان ٲسِو، بہٕ چھَس یِتھ پٲٹھۍ ترٛاوان، یِتھ پٲٹھۍ چھُ واریاہ مَزٕدار گژھان سیُن۔ ییٚتٮ۪ن وٕچھِو تُہۍ، یِم گٔے اَصٕل پٲٹھۍ گولڈَن برٛاوُن۔ وۄنۍ کَڑہوکھ أسۍ یِم۔ ییٚتٮ۪ن ٲسۍ مےٚ گۄڈَے تھٲیمٕتۍ أڑۍ کٔڑِتھ۔ وۄنۍ ترٛاوو یِمَن یِم تہِ۔ تُہۍ ہیٚکِو بَچَن یِتھ پٲٹھۍ تہِ دِتھ، یِم چھِ یِتھ پٲٹھۍ تہِ کھٮ۪نَس منٛز واریاہ مَزٕدار گژھان۔ تہٕ اَمہِ پَتہٕ کٔر مےٚ کٲم، یۄس اَسہِ سبزی ٲس تھٲومٕژ بَنٲیِتھ، یِمَن منٛز کٔرۍ اَسہِ یِم ایڈ۔ وۄنۍ ترٛاوو اَتھ یِہوٚے مصالہٕ یُس اَسہِ تھوٚو بَنٲیِتھ۔ ییٚتٮ۪ن اوس مےٚ یُس لیٚمٮ۪ن دۄن اوس مےٚ رَس کوٚرمُت، تھوٚومُت چیٖرِتھ، سُہ ترٛوو مےٚ أتھۍ مصالہٕ پَلیٹَس منٛز، کیٛازِکہِ مےٚ باسیو یَتھ پَلیٹَس منٛز چھُ واریاہ مصالہٕ أتھۍ۔ تہٕ وۄنۍ ترٛاوو أسۍ یہِ پھٔہلٲیِتھ اَتھ۔ یَپٲرۍ ترٛوو مےٚ سویا ساس 2 چمچہٕ، بیٚیہِ ترٛوو مےٚ ریڈ چِلی ساس، یِم تہِ ترٛٲے مےٚ لگ بگ 2 چمچہٕ بٔڑۍ۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ ٹمیٹو ساس یُس آسان چھُ، وۄنۍ ترٛاوو سُہ۔ سُہ ترٛٲیزیو تُہۍ پنٛنہِ حِساب، کُس کَم زیادٕ چھِ کھٮ۪وان۔ أسۍ چھِ کَران کھٮ۪وان زیادٕ پَہمَتھ، تہٕ یَتھ ترٛوو مےٚ زیادَے۔ یہِ وٕچھِو تُہۍ، سورُے مصالہٕ کوٚر مےٚ اَصٕل پٲٹھۍ مِکس۔ یِم ساسٕز کٔرۍ مےٚ سٲری اَصٕل پٲٹھۍ اَتھ منٛز مِکس۔ یہِ کِژھ مَزٕدار ریسِپی چھِ بَنان۔ تہٕ وۄنۍ ترٛاوٕ بہٕ اَتھ تھوڑا دانہِ وَل مُشکہٕ موٗجوٗب۔ یہِ چھُ اوپشنل، تُہۍ ہیٚکِو سِکِپ تہِ کٔرِتھ۔ گیسٕچ ہیٖٹ تھاوٕ بہٕ سِمَس پٮ۪ٹھ تہٕ اَتھ تھاوٕ بہٕ وۄنۍ ریسِپی ڈَکَن پٮ۪ٹھٕ 1-2 مِنٹَن، تاکہِ یِم زَن بالٕز چھِ اَسہِ، یِم چھِ واریاہ کرِسپی، یِمَن منٛز اَژِ لیٚمٮ۪ن ہُنٛد رَس اَندَر۔ 2-3 مِنَٹ گٔژھِتھ أسۍ تُلو اَتھ ڈَکَن تھوٚد تہٕ سٲنۍ ریسِپی آسہِ بِلکُل تیار۔ وۄنۍ ہاوہو بہٕ تۄہہِ سٔرٕو کٔرِتھ سٲنۍ ریسِپی کیُتھ لُک چھُ آمُت۔ ماشاء اللہ، یہِ وٕچھِو تُہۍ، واریاہ مَزٕدار ریسِپی چھِ گژھان۔ اُمید چھَم، تۄہہِ آسیو أزِچ یہِ سٲنۍ ریسِپی ٹارِ کھٔژمٕژ، تہٕ چَنل کٔرۍزیو ضروٗر سَبسکرایب، بیل آیکَن دَبٲوزیو ضروٗر۔ سٲنۍ ریسِپی چھِ واریاہ ماشاء اللہ، ماشاء اللہ، واریاہ زبردست گٔمٕژ۔ مُشُک چھُ اَتھ واریاہ اَصٕل آمُت۔ یَتھ ریسِپی چھِ بیٛاکھ اَکھ ٹایپ تہِ، یَتھ منٛز نہٕ تۄہہِ یِم أڑۍ بالٕز فرٛاے کَرنٕچ ضروٗرت چھو پٮ۪وان کِہیٖنۍ۔ اگر تُہۍ یَژھان چھُو سۄ ریسِپی تہِ کَرٕ بہٕ تۄہہِ سۭتۍ شِیر، تیٚلہِ کٔرۍزیو کومٮ۪نٛٹ ضروٗر۔ اِنشاء اللہ بیٚیِس ویٖڈیوَس منٛز بَناو بہٕ تہِ یِتھَے پٲٹھۍ۔ تہٕ سُہ تہِ چھُ واریاہ آسان اَمہِ کھۄتہٕ گژھان بَناونَس منٛز۔ تہٕ اُمید چھَم تۄہہِ آسیو ٹارِ کھٔژمٕژ کُنہِ تہِ طریٖقہٕ سٲنۍ ریسِپی۔ مِلو بیٚیِس أکِس ریسِپی منٛز۔ بِہِو توٚتَن تام خۄدایَس حوالہٕ۔